Bismillah ar-Rahman ar-Rahim. Assalamu alaikum, dear students. Aaj hai sparan 8th maz no ak lesson history. Yet is not your women caste and reform. Tata bacho tui kari pooshish garni thi yus asi lesson hon nao chu. Women caste and reform. Tui sanyo oman wordan om kya chu. Ati mutalik chai sun ya lesson. Women chai spata, women chai swana zanin. Caste gai zaat and reform. Reform matlab go. Agar aisi kunjai ki problem aas, tata chai spata reform kara, thik kara, ka solution vuchan. Is paro, you see it, women the caste paro kese, as a subject ya chapters mas, the pat vuchay is, at oman khadar kya reform mas zorot. God vuchay is, have you ever thought of how children lived about 200 years ago? Now most girls from middle class families go to school and often study with boys. یہ چھے اس منان لیتن سے کیا تشو ازاں سوچمت آز برون زہت وری اما شور اس یا زنی آز او تم کت کا اس روزاں اگر اس بچو آز ومن نو آز بچو کہ اس کوئر چھے سکول تی گچان کوئرن چھے مطلب پرت کا فیسلٹی ایولیبل یہ چھے منان زہت وری برون چھوات ہے سوچمت کیا اس گچان آز کال اگر اس بچو کوئر چھے گچان سکول میڈل کلاس فیملی چھے تم چھے پنین بچن سوزا سکول and often study with boys. Tum chhi paran ladkan sath sath. On growing up, many of them go to colleges and universities. Pate na bach bach gachan, koar chhi college gachan, universities gachan, and take up jobs after that. Pate chum job ti karan, nokri ti karan. They have to be adults before they are legally married, and according to law, they can marry anyone they like from any caste and community, and widow can remarry to two. All women like men can vote and stand for election. یہ چھ ونان اگر اس آز برو زہت وری پتھ گژھو اس وچھو تمہ ساتم کور آس تمن نہ اس دوان سکول گژھنا بیٚیہِ اس تمن کران مطلب خاندر اس تمن کران لکچہ ایج منز اس تمن خاندر کران آز اگر چھ آز چھ کور سکول تہ گژھان تم چھ کالج تہ گژھان تم چھ جاب تہ کران آز اتت کانس کور پنن مطلب یہ آس پنن چوائس آس سہ تم جائے خاندر تہ کرت چاہے سکیم کاسٹ کیم کمیونٹی ہوند آس تو بیٚیہِ یِم آز برونٛہہ مگر یہِ ٲس نہٕ آز برونٛہہ زٕ ہَتھ ؤری کورٮ۪ن یہِ آزٲدی کِہیٖنۍ تہٕ تِمَن دۄہَن اگر کانٛہہ وِڈو ٲس گژھان کانٛہہ ٲس وِدوا بَنان کٲنٛسہِ اوس خۄدا خاستہٕ کہِ خۄدا نہٕ خاستہٕ اوس کٲنٛسہِ ہَسبَنٛڈ مَران پَتہٕ ٲس نہٕ سُہ خاندَر ہٮ۪کان واپَس کٔرِتھ کِہیٖنۍ مگر آز اگر أسۍ وٕچھو أزچہِ زَنہِ یِم چھِ تِم چھِ ہٮ۪کان خاندَر تہِ کٔرِتھ واپَس اگر تِمَن ہَسبَنٛڈ مَرِ تہٕ تِم ہٮ۪کَن واپَس خاندَر تہِ کٔرِتھ تہٕ تِم چھِ سکوٗل تہِ گژھان تِم چھِ مطلب آز وٕچھو أسۍ تِمَن دۄہَن ٲس چایلڈ میریج آسان آز برونٛہہ زٕ ہَتھ ؤری یِم کورِ آسہٕ آسان تِم آسہٕ آسان وۄنۍ دَہ بَہہ ؤہر چھِ یا بازی آسہٕ تِم ٲٹھے ؤہر چھِ آسان تِمَن ٲسۍ خاندَر کَران مگر آز چھِ اَسہِ لا آز چھِ اَسہِ قانوٗن آز ہٮ۪کو نہٕ أسۍ اَرداہ ؤرِش برونٛہہ کورِ خاندَر کٔرِتھ کِہیٖنۍ تہِ نہٕ یا أزچہِ یِم کورِ چھِ یِم چھِ کَران کٲم یِم چھِ اٮ۪لٮ۪کشَنَس منٛز پاٹ تہِ نِوان یا یِم چھِ ووٹ تہِ کَران یِم چیٖز ٲسۍ نہٕ آز برونٛہہ زٕ ہَتھ ؤری کِہیٖنۍ آف کورس دیٖز رایٹٕز وَر ناٹ ایٚکچُؤلی اِنجایڈ باے آل پُوَر پیٖپٕل ہیو لِٹٕل آر نو ایٚکسٮ۪س ٹُو ایٚجُکیشَن اینٛڈ مٮ۪نی فیملیٖز وُمٮ۪ن کین ناٹ چوٗز دِیَر ہَسبَنٛڈٕز اچھا 200 ایٲرٕز ایگو موسٹ تھِنٛگٕز وَر ڈِفکَلٹ موسٹ چِلڈرَن وَر میریٖڈ آف ایٹ اینڈ أرلی ایج بوتھ ہِندوٗ اینٛڈ مُسلِم مین کُڈ میری مور دین وَن وایف زٕ ہَتھ ؤری برونٛہہ ٲسۍ گژھان کٲم بَچہِ ٲسۍ یِم بٔچی آسہٕ آسان یِمَن ٲسۍ کَران خاندَر أرلی میریج یِتھ کٔنۍ مےٚ اوٚتانۍ تہِ ووٚن چاہے سُہ ہِندوٗ آسہِ سُہ مُسلِم آسہِ بیٚیہِ ٲس تِم کَران مطلب خاندَر ٲسۍ تِم کَران یُس میل اوس آسان مَرٕد یُس اوس آسان سُہ اوس کَران واریاہ خاندَر واریاہ خاندَر مطلب گوٚو سُہ اوس پولی گیمی تٔمِس ٲس اَکہِ کھۄتہٕ زیادٕ ترٛےٚ ژور وایوٕز تہِ آسان اِن سَم پاٹٕز آف دَ کَنٹری وِڈوز وَر پرٛیزِڈ اِف دے چوٗز ڈیتھ باے بٔرنِنٛگ دیم سیلوٕز آن دَ فیوٗنرَل پایر آف وِلِنٛگلی آر اَدَروایز آر وایر کالڈ سٔتی میٖنِک ؤرچُوَس وُمین یہِ چھِ وَنان یُتُے یوت اوس نہٕ کینٛہہ آز برونٛہہ زٕ ہَتھ ؤری یِم زَنہِ آسہٕ اگر یِمَن خۄدا نہ خاستہٕ ہَسبَنٛڈ مَرِ ہے پَتہٕ ٲسۍ یِمَن کَران کٲم یِمَن ٲسۍ پَتہٕ ییٚمہِ ساتہٕ اوس آسان لاسٹ رایچُوَلٕز فیوٗنرَل ٲسۍ أمۍ سُنٛد زالان یِتھ کٔنۍ ہِندوٗز چھِ کَران کٲم یِم چھِ یُس سَمادھی یِم چھِ یہِ زالان یہِ ڈیڈ باڈی پَتہٕ ٲسۍ یِم کَران کٲم یِم ٲسۍ دَپان یُس یہِ زٔنۍ چھِ سٔتی زٔنۍ گٔے سُہ ؤرچُوَس مطلب سٔتی سَویتری زٔنۍ گٔے سُہ یُس پَنُن پان زایہِ ہَسبَنٛڈ سٕنٛز چیتایہِ منٛز تٔمِس ٲسۍ وَنان یِم یہِ چھِ پاک زٔنۍ یہِ چھِ اَصٕل زٔنۍ تہٕ وُمینٕز رایٹ ٹُو پرٛاپَرٹی وَیَر آلسو رِسٹِرٛکٹِو گۄڈٕ وَنہٕ بہٕ اَمہِ برونٛہہ بیٚیہِ اگر نہٕ کانٛہہ زٔنۍ پنٛنہِ خوشی سۭتۍ وِلِنٛگلی مانہِ ہے اَتھ چِتانہِ منٛز پَنُن پان زالُن کینٛہہ
تٔمِس ٲسۍ زَبردٔستی زالان تہٕ تٔمِس ٲسۍ کَنہِ گَنڈان پَتہٕ ٲسۍ أسۍ دِوان دَکہٕ تَتھ منٛز تاکہِ أتی کھسہِ نہٕ یہِ واپَس کِہیٖنۍ تہٕ تَتھ اَتھ سِسٹَمَس ٲسۍ أسۍ وَنان سٔتی سِسٹَم، ییٚکیٛاہ یَتَتھ چھِ یہِ پینٹِنٛگ بَنٲیِتھ، یَتَتھ چھِ کاسہِ تانۍ ہَسبَنٛڈ گُزریومُت تہٕ یہِ پَتہٕ چھِ تٔمِس زالان، أمِس زَنہِ چھِ دِوان دَکہٕ أتھی منٛز یِم لوٗکھ أمۍ یِم ٲسۍ وَنان یُس پَنٕنۍ مرضی پٮ۪ٹھ کَرِ تٔمِس ٲسۍ وَنان یہِ چھِ سٔتی زٔنۍ، مطلب یہِ چھِ اَصٕل زٔنۍ پاک زٔنۍ۔ تہٕ بیٚیہِ یِم آز برونٛہہ 2 ہَتھ ؤری اگر أسۍ وٕچھو زَنہِ ٲس نہٕ پرٛاپَرٹی منٛز تِنہٕ حِصہٕ کِہیٖنۍ، وُمینٕز رایٹ ٹُو پرٛاپَرٹی وَیر آلسو رِسٹرٛکٹِڈ بِسایڈٕز موسٹ وُمین ہیڈ ؤرچُؤلی نو ایٚسٮ۪س ٹُو ایجوکیشَن، نہ ٲسۍ أمِس پَرنہٕ دِوان، نہ ٲسۍ أمِس پرٛاپَرٹی منٛز دِوان حِصہٕ، پرٛاپَرٹی منٛز ٲسۍ نہٕ أمِس حِصہٕ دِوان، یہِ چَلیو برابر 2005 تانۍ، تَمہِ پَتہٕ آیہِ قانوٗن زِ زَنہِ تہِ چھِ پَنُن حِصہٕ تَران، مٲلۍ سٕنٛز پرٛاپَرٹی منٛز چھِ أمِس حِصہٕ تَران۔ اِن مینی پاٹٕز آف دَ کَنٹری پیٖپٕل بِلیٖوَر دیٹ اِف اےٚ وُمین واز ایجوکیٹِڈ شی وُڈ بِکَم اےٚ وِڈو۔ تِمَن دۄہَن ٲسۍ ہِندُستانَس منٛز واریاہَن جایَن یہِ یِوان بِلیٖو کَرنہٕ، یقیٖن اوس لوٗکَن ییٚمہِ کَتھِ ہُنٛد زِ اگر أسۍ زٔنۍ سبق پَرناوَن، اگر یہِ ایجوکیٹ کَرناوَن، پَتہٕ یُتھُے أمِس خاندَر کَرو یہِ گژھِ وِڈو، یہِ أمِس مَرِ خاندَر تہٕ یہِ بَنہِ وِدوا۔ ڈِفرَنسِز بِٹویٖن مین اینٛڈ وُمین ویر ناٹ دَ آنلی تھِنٛگٕز اِن سوسایٹی، اِن موسٹ رِجَنٕز پیٖپٕل ویر ڈِوایڈِڈ ایلانٛگ لاینٕز آف کاسٹ۔ یوٗتاہ یوت اوس نہٕ کِہیٖنۍ تِمَن دۄہَن 2 ہَتھ ؤری برونٛہہ کہِ زَنہِ ٲسۍ وٕچھو، اَسہِ وٕچھو زَنہِ کُس کُس پرٛابلِم ٲسۍ، نہ ٲسۍ أمِس ایجوکیشَن دِوان، پولیگیمی ٲس، چایلڈ میریج ٲس، سٔتی سِسٹَم اوس، یا پرٛاپَرٹی منٛز اوس نہٕ أمِس حِصہٕ کِہیٖنۍ۔ دَپان یِمَے ییٚتہِ ٲسۍ نہٕ کِہیٖنۍ، تِمَن دۄہَن ٲس سوسایٹی یُس ٲس یہِ ٲس گٔمٕژ مطلب ڈِوایڈ ٲس یہِ گٔمٕژ آن دَ بیسِز آف یا آن دَ لاینٕز آف کاسٹ، زَنٮ۪ن مۄہنٮ۪ن تہِ ٲس ڈِفرَنٕس گٔمٕژ۔ اگر أسۍ وٕچھو یَتھ منٛز اِنڈیاہٕچ، یَتھ منٛز اِنڈیاہَس منٛز تہِ ٲسۍ کاسٹ سِسٹَم، سوسایٹی ٲس ڈِوایڈِڈ آن دَ بیسِس آف کاسٹ سِسٹَم، برٛہمنٕز اینٛڈ شِترٛیاز کَنسِڈٲڈ دِم سیلٕز ایز اَپَر کاسٹ۔ گۄڈٕ ٲسۍ وٕچھان برٛہمنٕز، برٛہمنٕز گٔے تِم لوٗکھ ٹٮ۪مپٕلَن منٛز ٲسۍ کَران کٲم، یا شِترٛیاز یِم ٲسۍ دَپان أسۍ چھِ اَپَر کاسٹ، سٲنۍ ذات چھِ اَصٕل۔ اَدَر سَچ ایز ٹرٛیڈٲرٕز اینٛڈ مٔنی لینڈٲرٕز آفَن ریفَر ٹُو ایز ویشیاز وایر پٕلیسٕڈ آفٹَر دِم۔ تَمہِ پَتہٕ ٲسۍ گۄڈٕ ٲسۍ وَنان برٛہمنَس، پَتہٕ ٲسۍ وَنان شِترٛیاز، پَتہٕ ٲسۍ وَنان وٕچھِ ویشیاز۔ ویشیاز کٕم ٲسۍ؟ ویشیاز ٲسۍ یِم ٲسۍ ٹرٛیڈٲرٕز، یِم تٲجِر ٲسۍ یا مٔنی لینڈٲرٕز ٲسۍ۔ دٮ۪ن کیم پیٖزَنٹٕز اینٛڈ آرٹِزَنٕز سَچ ایز ویٖوٲرٕز اینٛڈ پوٹٲرٕز۔ اَمہِ پَتہٕ ٲسۍ پیٖزَنٹٕز یِم کاشتکار ٲسۍ یا آرٹِسٹٕز ٲسۍ یا ویٖوٲرٕز، یِم کینٛہہ چیٖز ٲسۍ بَناوان، کرٛافٹ ٲسۍ کینٛہہ کَران، یا پوٹٲرٕز یِمَن أسۍ کرٛال چھِ وَنان، تِم ٲسۍ، تِمَن ٲسۍ یِم وَنان۔ پَتہٕ تَمہِ پَتہٕ ٲسۍ یِوان شُدراز، گوٚو گۄڈٕ ٲسۍ برٛہمنَس، پَتہٕ ٲسۍ شِترٛیاز، پَتہٕ ٲسۍ ویشیاز، تَمہِ پَتہٕ ٲسۍ شُدراز۔ شُدراز ٲسۍ یِمَے پیٖزَنٹ، یِمَن ٲسۍ أسۍ وَنان ایٹ دَ لَویسٹ رنٛگ وایر دوز ہوٗ لیبٲڈ ٹُو کٕلیٖن سِٹیٖز اینٛڈ وِلیجِز کٕلیٖن آر ؤرکٕڈ ایٹ دَ جابٕز دیٹ اَپَر کاسٹٕز کَنسِڈٲڈ پُلوٗٹِنٛگ دیٹ اِز اِٹ کُڈ ٹیڈ ٹُو دیٹ اِز اِٹ کُڈ لیڈ ٹُو دَ لاس آف کاسٹ سٹیٹَس۔ اَمہِ پَتہٕ گٔے کٲم، یہِ وٕچھو گۄڈٕ وٕچھ اَسہِ برٛہمنَس، پَتہٕ وٕچھ شِترٛیاز، پَتہٕ وٕچھ ویشیاز، پَتہٕ وٕچھ شُدراز۔ شُدراز پَتہٕ ٲس اَتھ بیٛاکھ اَکھ، تِمَن ٲسۍ یِم وَنان، تِم ٲسۍ صفٲیی کَرمچاری، مطلب تِم لوٗکھ یِم کُنہِ جایہِ کٕلیٖنِنٛگ ٲسۍ کَران وِلیجَن منٛز، سِٹیَن منٛز، ہَسپَتالَن منٛز، مطلب یِم صاف کَرنٕچ کٲم ٲسۍ کَران، یا یِمَن ٲسۍ صفٲیی کَرمچاری چھِ وَنان، تِم ٲسۍ یِم اَپَر کاسٹٕز ٲسۍ، یِم ٲسۍ دَپان یِم چھِنہٕ اَصٕل کاسٹ کینٛہہ، یِم ٲسۍ وَنان یِمَن اَکثَر دَ اَپَر کاسٹ آلسو ٹرٛیٖٹِڈ مٔنی آف دِس گرُپٕز ایٹ دَ باٹَم ایز اَنٹَچبٕلٕز۔ یِم ٲسۍ دَپان یِم چھِ اُچھُد، أسۍ ہٮ۪کو نہٕ یِمَن ٹَچ کٔرِتھ کِہیٖنۍ تہِ نہٕ، کیٛازِکہِ یِم چھِ صفٲیی ہِنٛز کٲم کَران۔ مگر یہِ چھُنہٕ صحیح کینٛہہ، کٕہٕنۍ کٲم چھَنہٕ آسان لۄکٕٹ یا بٔڑ، سارے کامہِ چھِ اَصٕل آسان، کانٛہہ کٲم چھَنہٕ غلط لۄکٕٹ آسان کِہیٖنۍ۔ اَسہِ پَزِ نہٕ یہِ سونٛچُن کِہیٖنۍ۔ دے وَر ناٹ ایلاوڈ ٹُو اِنٹَر ٹیمپٕلٕز، یِم اَپَر کاسٹٕز ٲسۍ، یِم ٲسۍ نہٕ یِمَن اَنٹَچبٕلَن، مطلب یِم صفٲیی ہِنٛز کٲم ٲسۍ کَران، یِمَن نہٕ ٲسۍ دِوان ٹیمپٕلَن منٛز اَژنہٕ، نہ ٲسِکھ دِوان یِمو کرٛیلیو منٛز آب کھالنہٕ، تہٕ نہ ٲسۍ یِمَن مطلب یِم دِوان کُنہِ جایہِ سرٛان کَرنہٕ پونٛڈَن منٛز وایر اَپَر کاسٹٕز باتھَن۔ یَتَتھ یِم پانہٕ ٲسۍ سرٛان کَران، تَتٮ۪تھ ٲسۍ نہٕ یِم دِوان یِمَن سرٛان کَرنہٕ کینٛہہ پونٛڈَن منٛز۔ دے وَر سیٖن ایز اِنفیٖریَر ہیوٗمَن بیٖنٛگٕز، یِم ٲسۍ دَپان یِم چھِ اچھوٗت، یِم چھِ اِنفیٖریَر ہیوٗمَن بیٖنٛگٕز۔ اوٚوَر دَ 19th اینٛڈ 20th century many of these norms and perceptions slowly changed let us see how this happened۔ دَپان مگر یُتھُے کُنوُہِم سینچری تہٕ وُہِمہِ سینچری منٛز وٕچھ اَسہِ یِمَن نارمَن تہٕ یِمَن پٔرسٮ۪پشَنَن منٛز، اِہِنٛدٮ۪ن یِمَن بِلیٖوَن منٛز گٔے چینٛج، اَتہِ گٔے رِفارم، مطلب یِم سٲری چیٖز گٔے رِفارم۔ أسۍ وٕچھو کیٛاہ گوٚو، اِنشاء اللہ نٮ۪کٕسٹ کَلاس منٛز پَرو أسۍ ؤرکِنٛگ ٹُوٲڈٕز چینٛج۔ تھینٛک یوٗ۔